أسۍ چھِ تٔمِس تاجدار علیہ السلام سٕنٛدۍ غلام، ییٚمِس پتہٕ فدا گٔے حضرت خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا، ییٚمِس خدیجہس واریاہ زیادٕ رۄپیہِ آسہٕ خداین عطا کٔرمٕژ، واریاہ زیادٕ مال خداین عطا اوس کوٚرمُت۔ اما خدیجہ گٔے فدا نبی تاجدار علیہ السلامس۔ اے خدیجہ، کیٛاہ وجہ، کیٛاہ دلیل؟ دوٚپُن، یُتھ صادق تہٕ یُتھ پٔزیور شخصٕے چھُنہٕ مےٚ وُنیُک تام وُچھمُت۔ کیٛازِ اَمہِ ساتہٕ چھُنہٕ نبی تاجدار علیہ السلامن وُنہِ بظٲہِر اعلانِ نبوت کوٚرمُت کینٛہہ۔ اَمہِ ساتہٕ چھُنہٕ نبی پاک علیہ السلامن بظٲہِر یہِ ووٚنمُت عربہٕ کٮ۪ن لوٗکن، بہٕ چھُسو ٲخر زمانُک پیغمبر علیہ الصلوۃ والسلام۔ حضورو کوٚر بظٲہِر نبوتُک اعلان کر؟ اوس نبی گۄڈے کیٛاہ؟ نبی علیہ السلام۔ أمِس آو وننہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ کر ٲسِو نبی؟ فرمووُن، بہٕ اوسُس تیٚلہِ تہِ نبی، ییٚلہِ آدم میٚژِ تہٕ آبس درمیانٕے اوس۔ مگر ییٚتٮ۪تھ کوٚرُن نہٕ اعلان بظٲہِر کینٛہہ یِمن عربہٕ کٮ۪ن لوٗکن منٛز۔ دوٚپُن، حکمتس چھِ کٲم ہیٚنۍ۔ کتھ؟ کیٛازِ یِم چھِ گۄڈٕ سمجھاوٕنۍ، یِم چھِ گۄڈٕ تیار کرٕنۍ امہِ چیٖزٕ خٲطرٕ کہِ کُن چھُ وحدہ۔ اے وقتہٕ کیو میانیو جوانو، میانیو عزیزو، میانیو بزرگو، أتھۍ اثناہس منٛز نیوٗ حضرت خدیجہ رضی اللہ عنہا سُنٛد مال جناب نبی تاجدار علیہ السلامن۔ یِہوٚے درٛاو تجارت کرنہِ۔ اللہ اللہ، فرماوان ہر ؤری اوس خدیجہس یہِ مال گژھان، مگر یوٗت نفع اوس نہٕ میلان کُنہِ ؤری، یوٗتاہ نفع میوٗل امہِ ؤری، ییٚمہِ ؤری نبی تاجدار علیہ السلامن نیوٗ۔ اما خدیجہ گٔے حیران، دوٚپُن، یہِ کیٛاہ وجہ، یہِ کیٛاہ دلیل؟ اے میانیو جوانو، میانیو عزیزو، میانیو بزرگو تہٕ دوستو، وجہ اوس یِہوٚے، پٔزیور نبی، صادق نبی، امانت دار نبی چھُ عطا کوٚرمُت اَسہِ ذاتِ پاکہِ حضرت اللہ۔ وَلہٕ یِہوٚے چھُ طریٖقہٕ، یِہوٚے چھُ سیٖرت، یِہوٚے چھُ محبت تاجدار علیہ الصلوۃ والسلام سۭتۍ۔ ییٚمۍ خدیجہن سورُے مال تُل، یہِ کوٚرُن ہبہٕ جناب محمد رسول اللہ۔ دَپان، میرے نبی، میں آپ سے نکاح کرنا چاہتی ہوں۔ دَپان، اے محمد صلی اللہ علیہ وسلم، خدیجہ چھِ ونان، بہٕ کرٕ نکاح۔ اللہ اللہ۔ امہِ برونٛٹھ چھُ واریاہ نکاحٕکۍ پیغام آمٕتۍ حضرت خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا، سٲری نکاح ژھٕنِن پھٕٹرٲوِتھ۔ بٔڑۍ بٔڑۍ رئیس تہٕ مالدار آے، مگر کسی سے نکاح نہ کیا۔ لیکن تاجدار علیہ الصلوۃ والسلام چھُ امہِ دۄہ 25 وُہُر جوان۔ کٔژ وُہُر؟ مگر خدیجہ رضی اللہ عنہا چھِ امہِ دۄہ تہِ 40 ؤری، زٕ نکاح چھِن امہِ برونٛٹھ کٔرمٕتۍ۔ مگر نبی تاجدار اگر دپے، دپے، نہ، نہ، بہٕ کیٛاہ کرٕ أمِس خاتوٗنہِ سۭتۍ نکاح؟ مگر کائناتس منٛز نبی پاک علیہ السلامن خاتوٗنن حقوق آمُت دِنہِ، خاتوٗنن وقار تہٕ عزت آمُت دِنہِ جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وصحبہ وسلم۔ اے میانیو جوانو، میانیو عزیزو، میانیو بزرگو، یہی سیرت ہے، یہی قرآن ہے، یہی حدیث ہے۔ نبی پاکن ہیٚچھنٲے کائناتس منٛز انسانیت۔ ہیٚچھنٲے۔ عرض کوٚرہوس ٹاٹھہِ نبی علیہ السلام، مسلمان کُس حض گوٚو؟ تاجدارن فرموو، من سلم المسلمون من لسانہ ویدہ۔ دوٚپُن، مسلمان گوٚو سُے، ییٚمۍ بیٛاکھ مسلمان محفوظ تھوٚو پننیو زبٲنۍ سۭتۍ تہٕ پننیو اتھو سۭتۍ۔ یعنی ییٚمہِ زبٲنۍ سۭتۍ تکلیف واتووُن نہٕ کٲنٛسہِ، ییٚمہِ زبٲنۍ سۭتۍ لیٚکھ کٔڑٕن نہٕ کٲنٛسہِ، ییٚمہِ زبٲنۍ سۭتۍ غیبت کٔرٕن نہٕ کٲنٛسہِ، اور یِمو اتھو سۭتۍ غلط لیوٚکھُن نہٕ زانٛہہ، یِمو اتھو سۭتۍ غلط کوٚرُن نہٕ زانٛہہ، یِمو اتھو سۭتۍ تکلیف واتنووُن نہٕ زانٛہہ، یِہوٚے چھُ مسلمان۔ یِہوٚے چھُ۔ ییٚمۍ وۄنۍ یِموٕے اتھو ناحق قتل کٔرۍ، ییٚمۍ وۄنۍ یِموٕے اتھو ناحق انسان مٲرِتھ ژھُن، قتل کٔرِتھ ژھُن، یہِ تہِ ونیا پانس بہٕ چھُس مسلمان، یہِ تہِ ونیا پانس بہٕ چھُس دیندار، یہِ تہِ ونیا پانس بہٕ چھُس قرآن پرن وول، یہِ تہِ ونیا پانس بہٕ چھُس میانہِ جوانا اسلام پرست۔ نہ، نہ، ژٕ کر خیال، ییٚلہِ نبی پاک علیہ السلامن فتح مکہ کوٚر۔ یِم کفار ٲسۍ، یِم کھوٗژۍ، دوٚپُن، خبر اسہِ ما ژھٕنن وۄنۍ گردن تھوٚد تُلِتھ، اسہِ ما دِن وۄنۍ چوب، یتھ منٛز ابو جہل سُنٛد نیٚچوٗ تہِ اوس۔ فرماوان، یِم کھوٗژۍ پننہِ جایہِ۔ نبی تاجدار علیہ السلامن فرمو پننٮ۪ن یارن، اے میانیو یارو، کسی سے کچھ نہ کہنا، ان کو کہو نبی آج سب کو امان دینے والا ہے۔ یِمو شانَے مُبارکن پٮ۪ٹھ اوٗنٹن ہُنٛد ڈوٚم اوٚنُکھ تہٕ یہِ ترٛووُکھ نبی تاجدار علیہ السلام سٕنٛدٮ۪ن شانَے مُبارکن پٮ۪ٹھ۔ یِمو کفارو رز أنۍ، حضور چھُ مکہ کہِ سرزمین پٮ۪ٹھ نماز پران، نمازِ منٛزٕے آیہِ کفار تہٕ یِمو دیُت ۂٹۍ چیٖر نبی تاجدار علیہ السلامس۔ نشانہٕ تٔرۍ جناب نبی پاکس حلقے نازس۔ مگر ییٚلہِ یام فتح مکہ گوٚو، تاجدارن مٔشرٲے تِم تمام مظالم، تمام ظلم۔ اے نبی، ژےٚ کیٛاہ کوٚرُتھ؟ دوٚپُن، مےٚ ہا دیُت سارنٕے پننِس دامنس تل امان۔ مےٚ ہا دوٚپمکھ، ولا سارنٕے کوٚروٕ معاف۔ جناب محمد رسول اللہ، ولا سارنٕے دِژوٕ معٲفی تاجدار علیہ السلامن۔ اِوٕن ییٚمہِ خاتوٗن نبی پاک علیہ السلام زہر ترٛوو غذاہس منٛز تہٕ تتھ مازس منٛز، یہِ آیہِ نبی پاکس برونٛٹھ کنہِ اننہٕ۔ تاجدار، ییٚمہِ خاتوٗنہِ حض ترٛوونَے زہر چٲنِس مازس منٛز۔ حضورو فرمونکھ، کوئی بات نہیں، اس کو معاف کر دو۔ اے میانیو جوانو، میانیو عزیزو، میانیو بزرگو، یہے چھِ تعلیٖم جناب محمد رسول اللہ۔ یُس تاجدارس سۭتۍ محبت کرن وول آسہِ، یہ کبھی شدت پسند نہیں ہوگا، یہ کبھی اسلام کے خلاف کام نہیں کرنے والا ہوگا۔ یہِ آسہِ نہٕ نبی پاک علیہ السلام برخلاف کٲم کران کینٛہہ، بلکہ یہِ آسہِ پکان در طریقے جناب محمد رسول اللہ۔ توے ووٚن شٲعرن، اے بلبلِ شیدا جانب کن پیدا، تٔسۍ سۭتۍ کرو سودا، یُس کری وفادٲری۔ دپ وفادٲری کرن واجٮ۪ن ذات چھے جناب محمد۔ چھنا؟ أمسٕے تاجدارس پکو پتہٕ پتہٕ۔ زبٲنۍ ونُن چھُ سہل، زبٲنۍ ونُن چھُ، مگر ییٚلہِ محبت چھُنہ گژھان، یہِ پرٛژھ امام مالک رحمۃ اللہ علیہ۔ کٔمِس؟ امام مالک رحمۃ اللہ علیہ۔ أمِس آو وننہٕ، حضرت ژٕ مدینس منٛزٕے اوسُکھ روزان، ژےٚ کیٛازِ کوٚرُتھ پننہِ عمرِ منٛز اکُے حج؟ دوٚپُن، میں مدینے سے باہر مرنا نہیں چاہتا تھا۔ بوزو، ییٚلہِ مےٚ موت گژھِ یُن، سُہ گژھِ مےٚ یُن کتہِ؟ حضور علیہ السلام سٕنٛدِس شہرس منٛز۔ اکہِ دۄہ درٛاو یہِ اکہِ کوچہِ کِنۍ۔ امام مالک علیہ رحمہ درٛاو اکہِ دۄہ اکہِ کوچہِ کِنۍ۔ ییٚلہِ کوچہِ کِنۍ درٛاو، اکہِ گلی کِنۍ درٛاو، یۄس تنگ وتھ، أمۍ تُل پنُن جامے مبارک، یہِ لارنووُن اتھ دیوارس۔ اتھ اوس دیوار ہنا دۄسا ٲس اپٲرۍ، یہِ لارنووُن أتھۍ دۄسہِ۔ أمِس کوٚر پننیو مُریٖدو سوال، حضرت، تُہۍ ٲسوٕ پکان مگر تۄہہِ تُلوٕ جامے مبارک، یہِ لارنووُ تۄہہِ اتھ دۄسہِ، وجہ؟ دوٚپُن، خبر یپٲرۍ ما آسہِ ہا کُنہِ دۄہ پوٚکمُت رسول اللہ صلی اللہ علیہ وسلم۔ تٔمۍ سُنٛد جامے مبارک ما آسہِ ہا ٹچ کوٚرمُت اتھ دۄسہِ سۭتۍ۔ مےٚ دوٚپ، بہٕ تہِ لگاوس، بہٕ تہِ لارناوس۔ أمِس آو وننہٕ، مُریٖدو کوٚر عرض، اے حضرت، ییٚلہِ حضور علیہ السلام وتہِ ٲسۍ پکان، تِم ٲسۍ پنُن جامے مبارک ؤٹِتھ تھاوان، تِم ٲسۍ پلو پنٕنۍ ؤٹِتھ تھاوان، سمیٹ رہے تھے۔ دوٚپنکھ، اے میانیو یارو، اگر نہٕ جامے مبارک لوٚگمُت آسٮ۪س، تیٚلہِ تہِ آسٮ۪س تمہِ جامُک ہوا لوٚگمُت ضروٗر۔ یِم ؤتھِس واپس، حضرت، تِم ٲسۍ تیوٗتاہ لوٚت قدم تراوان، زٔمیٖنس تہِ اوس نہٕ باسٲنی مےٚ پٮ۪ٹھ چھا کانٛہہ پکان کِنہٕ نہٕ۔ یوٗت ٲسۍ آرام سان پکان جناب محمد رسول اللہ۔ یہِ کتہِ چھُ مُمکِن ہوا آسٮ۪س لوٚگمُت؟ دوٚپُس، اگر نہٕ ہوا تہِ لوٚگمُت آسٮ۪س، تیٚلہِ تہِ آسہِ نبی تاجدارن اوکُن اتھ دٔچھُن کُن نظر ترٲومٕژ۔ دوٚپُس، حضرت، ییٚلہِ تِم وتہِ ٲسۍ پکان، تِم ٲسۍ پنُن سرِ مبارک جھُکٲوِتھ پکناوان۔ یہِ کتہِ چھُ مُمکِن تِمو آسہِ دٔچھُن کھووُر نظر دِژمٕژ؟ دوٚپنکھ، میانیو یارو، اگر جامہ بھی نہیں لگا ہوگا، ہوا بھی نہیں لگی ہوگی، آقا نے اس دیوار کی طرف دیکھا بھی نہیں ہوگا، مگر اتنا ضرور ہوگا کہ اس دیوار نے میرے نبی کو دیکھا ہوگا۔ دوٚپنس، یوٗت تہِ آسہِ ضروٗر کہِ اتھ دیوارس کُن آسہِ وُچھمُت تمہِ ساتن، أمۍ دیوارن آسہِ وُچھمُت جناب نبی تاجدارن۔ اللہ، اللہ، توے رلوو پنُن جامہ مبارک اتھ دیوارس سۭتۍ۔ یہِ اوس محبت میانیو جوانو۔ فاروق اعظم چھُ اکہِ دۄہ اوٗنٹ نٮ۪بر کڑان رضی اللہ تعالیٰ عنہ۔ یہِ چھُ أکِس جایہِ بِہِتھ تہٕ اوٗنٹ نژناوان۔ أمِس آو وننہٕ، اے عمر رضی اللہ عنہ، ژٕ کیازِ چھان یہِ اوٗنٹ نژناوان بٔلۍ ہنگہٕ منگس پٮ۪ٹھ؟ دوٚپنکھ، مجھے نہیں پتا، میں نے ایک مرتبہ اپنے رسول کو اسی طرح اونٹ کو گھماتے ہوئے دیکھا تھا۔ مےٚ چھُ پنُن نبی علیہ السلام وُچھمُت اکہِ دۄہ اَمہِ آیہِ اوٗنٹ نژناوان۔ دوٚپُس، اے عمر، کیٛاہ تٔمۍ دوٚپ نیا ژٕ تہِ نژنٲوزٮ۪ن؟ دوٚپنکھ، نہیں، میرے نبی نے نہیں کہا۔ اے عمر، آپ کیوں کر رہے ہو؟ دوٚپُن، یہی تو محبت ہے۔ اے میانو جوانو، میانو عزیزو، ییٚلہِ کٲنٛسہِ کٲنٛسہِ سۭتۍ محبت چھُ گژھان، تٔمِس چھِ ہر کانٛہہ ادا تٔمۍ سٕنٛز کیٛاہ لگان؟ پسند لگان، خۄش لگان، ٹٲٹھ لگان۔ اکہِ دۄہ آے حضرت عائشہ صدیقہ رضی اللہ عنہَس نِش نبی سٕنٛدۍ غلام شکایت کرنہِ حضرت فاروقی۔ شکایت کیٛاہ ٲسٕس کرٕنۍ؟ دپان، ییٚلہِ فاروق اعظم نیٚبرِم بادشاہ ٲسۍ یِوان، یِم وزرا ٲسۍ یِوان سمکھٕنۍ مِلنہِ، یِم ٲسۍ وٕچھان فاروق اعظمس پیوندار لباس لٲگِتھ۔ کیٛاہ ٲسۍ وٕچھان؟ نہ، تمہِ آیہِ اوس نہٕ آسان تٔمِس ہشاش بشاش لباس لٲگِتھ کینٛہہ۔ یِم ٲسۍ دپان، یِمن، اسہِ چھِ بٔڑۍ بٔڑۍ بادشاہ وٕچھمٕتۍ، تِمن چھُ اسہِ وٕچھمُت کیٛاہ؟ اعلیٰ لباس۔ اکہِ دۄہ آو روٗمُک قٲصد اکھ، یِہوے آو سمکھٕنہِ حضرت سیدنا فاروقی۔ امہِ ساتہٕ چھُ فاروق اعظم امیر المومنین۔ ییٚلہِ مدینس منٛز ووت، أمۍ دوٚپ مدینہٕ کٮ۪ن روزن والٮ۪ن، تَلہٕ حض مےٚ ؤنۍ تو امیر المومنین سُنٛد محل خانہٕ کتہِ چھُ؟ یِمو دوٚپُس، اے شخصا، کیا دلیل؟ دوٚپُن، میں روم کا قاصد ہوں، پیغام لے کے آیا ہوں۔ دپان أمِس ووٚن یِمو مدینہٕ کیو روزن والیو، جس کا تم محل خانہ ڈھونڈ رہے ہو، وہ تمہیں کسی محل خانے میں نہیں ملے گا، اگر ملے گا تو نبی کی مسجد نبوی میں ملے گا۔ اگر فاروق اعظم ژےٚ میلی، سُہ کتہِ میلی؟ مسجد نبوی یس اندر۔ اللہ اللہ، دپان یہِ قٲصد ووٚتھ تہٕ درٛاو۔ أمۍ ییٚلہِ نظر ترٛٲو، اَتہِ وُچھُن فاروق اعظم آرام ترٛٲوِتھ۔ اللہ اللہ، أمِس وُچھُن خام سیرا شاند بدل شاندس تل۔ فرماوان، یُتھُے اندر ژاو تہٕ أمۍ ییٚلہِ نظر کٔر، ہے درٛاو اورٕ واپس، دوٚپنکھ، ہو مدیٖنہٕ کیو روزن والیو، مےٚ موٚنگمو فاروق اعظم سُنٛد ایڈریس تہٕ یہِ چھُ مےٚ فقیٖر سُنٛد ایڈریس دِوان۔ یِم ؤتھِس واپس، اے روم کے قاصد، جس امیر کو تو ڈھونڈنے آیا ہے، وہ مسلمانوں کا امیر یہی ہے۔ فاروق اعظم وُچھان وُچھان ووت أمِس روم کِس قٲصدس أچھو کِنۍ اوٚش۔ أمۍ دوٚپ، اما یہِ کیٛاہ دلیٖل، یہِ کیٛاہ وجہ؟ ییٚلہِ فاروق اعظم بیدار گوٚو، أمۍ وُچھ یہِ رومُک قٲصد ودان، دوٚپنس، شخصا، ژٕ کیٛازِ ودان؟ جناب امیر المومنین، بہٕ چھُس رومُک قٲصد، از چھُس آمُت ژےٚ سۭتۍ ملاقات کرنہِ تہٕ پیغام۔ دوٚپُن، ادٕ ودان کیٛازِ چھُکھ؟ دوٚپُن، میں رو اس لیے رہا ہوں، میں نے بڑے بڑے حکمرانوں کو دیکھا، بڑے بڑے بادشاہوں کو دیکھا، بڑے بڑے رؤساؤں کو دیکھا۔ تِم چھِ مےٚ وٕچھمٕتۍ تھدٮ۪ن تھدٮ۪ن بلڈنگن منٛز بِہِتھ، بجن بجن بلڈنگن منٛز بِہِتھ، اعلیٰ بستر وٕچھُم تِمن، لیکن آج پہلا لیڈر میں نے دیکھا ہے، یُس کھٔزٕر دٮ۪لن ہٕنٛز چارپاے پٮ۪ٹھ آرام ترٛٲوِتھ۔ دوٚپنس، یہ غلام کا حال ہے، تیرے آقا کا عالم کیا ہوگا؟ اللہ اللہ، فاروق اعظم ووٚتھُس، دوٚپنس، یہی تو میرے نبی کی تعلیم ہے۔ یِم یار گٔے شکایت کرنہِ حضرت فاطمہ عائشہ صدیقہ رضی اللہ عنہا۔ دوٚپُن، عائشہ، فاروق اعظم رضی اللہ عنہس ؤنۍ تو نوٚو لباسا تہِ کر زیبِ تن زانٛہہ۔ اسہِ چھِ مُلکہٕ کٮ۪ن باقین مُلکن پٮ۪ٹھ یِوان وزیٖر، تِم چھِ اسہِ ونان، یہِ کُس امیر المومنین چھُ؟ فاروق اعظم آو اننہٕ تہٕ بُلاونہٕ۔ امت چھِ ماجہِ ییٚلہِ بُلوو، دوٚپنس، اے امیر المومنین، نہ ما دپان أمِس دٔپۍتو نوٚو لباسا لاگ، رٹ مالِ غنیمتا چھُ ووتمُت، نیوٗ یوٗتاہ مال ژےٚ گژھی نیرنہِ۔ نہ سوٗنٕے پلو۔ فاروق اعظمس ووت چشمانہِ مبارکو کِنۍ اوٚش۔ حضرت عائشہ ؤژھٕس، دوٚپنس، امیر المومنین، میانہِ کتھِ سۭتۍ ووتیا تکلیف؟ دوٚپنس، نہ نہ، اے امتٕچ موج۔ دوٚپنس، تیٚلہِ کیازِ لوٚگُکھ ودنہِ؟ دوٚپنس، مےٚ پیوٚو یاد محمد رسول اللہ۔ مےٚ پیوٚو یاد کائناتُک پیغمبر علیہ السلام۔ اکہِ دۄہ اوس تاجدار علیہ الصلوۃ والسلام خضر دلن ہٕنٛز چارپاے پٮ۪ٹھ آرام ترٲوِتھ۔ صحابہ یہِ ٲسۍ أنٛدۍ أنٛدۍ نبی پاک علیہ السلامس۔ ییٚلہِ بیدار گوٚو چون تہٕ میون پیغمبر علیہ السلام، أمِس آسہٕ شانہ مبارکن لہہ ترِمژ، نشان تٔرمٕتۍ امہِ خضر دلن ہٕنٛز چارپٲے ہٕنٛز۔ دپان صحابین ییٚلہِ نظر پیٚیہِ، یِمو لوگ ودُن، یِمو دوٚپ تاجدار علیہ السلامس، ٹاٹھہِ نبی، صُبحس ونٛدہوے، گاشن ونٛدہوے، عیال حض کرہوے قربان۔ اے میانیو یارو، کیٛاہ دلیل؟ دوٚپُس، أسۍ حض دِموے نوٚو بستر بنٲوِتھ، نٔو چارپٲے بنٲوِتھ، تۄہہِ حض چھِو نشان تٔرمٕتۍ اتھ شانہ مبارکس یا رسول اللہ۔ تاجدارن فرمونکھ، میانیو یارو، مےٚ کیٛاہ کرُن یتھ دُنیاہس؟ میانہِ خٲطرٕ چھُ یہِ دُنیا أکِس تٔمِس سوار سٕنٛدۍ پٲٹھۍ، یُس گرِ نیران اللہ اللہ گُرِس پٮ۪ٹھ سوار گژھان، ییٚلہِ سفر شروع کرنہِ گژھان، یا چھُ وتہِ تھکان، پتہٕ چھُ کینٛژس ٹایمس میلان أمِس تھکھ کُنہِ جایہِ، یہِ چھُ دپان، بہٕ کڑٕ ہا تھکھا۔ یہِ چھُ اتہِ دۄن دۄہن بیٚہوان، ترٛٮ۪ن دۄہن بیٚہوان، یا پٔہرس بیٚہوان، گنٹس بیٚہوان، پتہٕ چھُ بیٚیہِ اتھ گُرِس سوار گژھان تہٕ پتہٕ چھُ پنُن سفر کران شروع۔ دوٚپُن، یہِ چھُ یہِ جاے تہِ أتی ترٛاوان، یہِ کُل تہِ أتی ترٛاوان، یہِ سایہِ تہِ أتی ترٛاوان۔ حضورو فرمو، اسی طریقے سے یہ دنیا میرے لیے ہے۔ میں نے دنیا کو کبھی گلے نہیں لگایا، میں نے دنیا سے کبھی محبت نہیں کی ہے، میں نے دنیا کو کبھی ترجیح دی ہی نہیں ہے۔ کیازِ تاجدار علیہ السلام سۭتۍ چھِ اَکہِ دۄہ پنٕنۍ صحابہ پکان، یُتھُے پکان پکان گٔے أکِس جایہِ وٲتۍ جناب محمد رسول اللہ۔ اتہِ وُچھُکھ ژھاوٕلۍ پوٗتا اکھ، یِہوٚے وُچھ پنٕنۍ مٲلکن یِمو ترٛوومُت گنٛدٕ ڈیرس پٮ۪ٹھ، یہِ اوس موٗدمُت یہِ ژھاوٕلۍ پوٗت، أمِس اوس مُشُک ووٚتھمُت، بدبوے ؤژھمٕژ أمِس ژھاوٕلۍ پوٗتِس۔ ییٚلہِ اپٲرۍ گُزر گوٚو جناب نبی تاجدارس، بیٚیہِ گوٚو یِمن صحابن گُزر۔ ییٚلہِ یتھ مقامس پٮ۪ٹھ وٲتۍ صحابہ رضوان اللہ تعالیٰ علیہم اجمعین، یِمو تُلۍ پنٕنۍ دستہِ مبارک تہٕ تھٲیِکھ پننٮ۪ن دہانن۔ کمو؟ صحابہ صٲبو۔ ییٚلہِ دہانن تھٲیِکھ، حضورو ترٲو نظر۔ دوٚپنکھ، یارو میانیو، تۄہہِ منٛز کریا کانٛہہ پسند یہِ ژھاوٕلۍ پوٗت أکِس درہمس منٛز مٔلۍ ہیوٚن؟ ییٚمِس بدبوے ؤژھمٕژ، یُس موٗدمُت۔ نبی تاجدار علیہ الصلوۃ والسلامن ییٚلہِ یہِ بیان کوٚر، صحابو کوٚر عرض، ٹاٹھہِ نبی، زُو حض ونٛدوے نہ حض، یہِ حض موٗدمُت، أمِس حض مُشُک ووٚتھمُت، اگر مُفتٕے تہِ میلہِ، أسۍ کتہِ حض لگہِ یا رسول اللہ؟ أسۍ کیٛاہ حض کرہوس یا رسول اللہ؟ یہِ ناپاک چھُ۔ تاجدارن فرمونکھ، قسم ہا چھُم پروردگار عالمین سُنٛد، ییٚمہِ سٕنٛدِس دستِ قدرتس منٛز میون جانِ عزیز۔ اہن حض، ٹاٹھہِ نبی علیہ السلام، دوٚپنکھ، یِتھ پٲٹھۍ تۄہہِ ناپسند یہِ ژھاوٕلۍ پوٗت کوٚروُن، امہِ کھۄتہٕ زیادٕ ناپسند چھُ پروردگار یتھ دُنیاہس کران۔ امہِ کھۄتہٕ زیادٕ ناپسند چھُ پروردگار۔ دنیا سے کبھی محبت نہیں کرنا، اگر کرنی ہے تو آخرت کے گھر سے کرو۔ فاروق اعظم رضی اللہ تعالیٰ عنہ، یہِ چھُنہٕ حض امیر المومنین؟ أمِس چھُنہٕ حض تاجدار علیہ السلامن جنتٕچ کیٛاہ دِژمٕژ؟ سرٹیفکیٹ، بشارت، پانہٕ دِژمٕژ محمد رسول اللہ۔ حضورو فرمو، اگر مےٚ پتہٕ کانٛہہ نبی آسہِ ہے، سُہ آسہِ ہا سیدنا فاروق۔ وۄنۍ کوٗتاہ بوٚڑ مقام۔ دپان یپٲرۍ فاروق اعظم اوس پکان، تپٲرۍ اوس نہٕ شیطان پکنٕے، سُہ اوس پنٕنۍ وتھٕے ڈالان، یوٗت اوس دبدبہٕ کٔمۍ سُنٛد۔ یِہوٚے چھُ خلافتس پٮ۪ٹھ بِہِتھ، مگر یہِ چھُ دۄہس کران کیٛاہ؟ خلافت۔ شام ییٚلہِ واتان، یہِ چھُ پننِس رویس تھاوان پردٕ۔ کیٛاہ چھُ تھاوان؟ چھا أزیُک ہیوٗ مولوی صٲب؟ پتہٕ گوٚو أمِس کٲنٛسہِ سۭتۍ کیٛاہ؟ سلام تہِ کرٕنۍ۔ یہ ہم جیسے نہیں تھے، یہ صحابہ تھے، یہ رسول اللہ صلی اللہ علیہ وسلم کے دیوانے تھے، یہ پروانے تھے۔ ییٚلہِ نبی پاکن ہُنٛد دیوان چھُنہ کانٛہہ بنان، اس میں عاجزی آتی ہے۔ تٔمِس منٛز چھُ کیٛاہ یِوان؟ تٔمِس منٛز چھَنہٕ انا پرستی آسان کینٛہہ، تٔمِس منٛز چھِ آسان عٲجزی، انکسٲری، ندامت، اور وہ کلام بھی بہت سنجیدگی سے کرتے ہیں۔ ان کے کلاموں میں مٹھاس ہوتی ہے۔ پتہٕ چھُ تِہُنٛد کلام گژھان خۄش بوزُن۔ فاروق اعظم رضی اللہ تعالیٰ عنہ۔ یہِ چھُ دۄہس کران کیٛاہ؟ خلافت۔ شام ییٚلہِ واتان پننِس رویس کیٛاہ تھاوان؟ پردٕ۔ پتہٕ کیٛاہ کران؟ مدیٖنہٕ چٮ۪ن گٔلین منٛز دِوان ؤنۍ، پھیران مدیٖنہٕ چٮ۪ن گٔلین۔ امیر المومنین، کیٛاہ دٔلیٖل؟ دوٚپُن، بہٕ چھُسن وٕچھان کانٛہہ ما آسہِ بۄچھِ ہوٚت، کٲنٛسہِ ما آسہِ نہٕ وۄتھرُن، کٲنٛسہِ ما آسہِ نہٕ کھٮ۪نہٕ خٲطرٕ کینٛہہ۔ ضروٗریات کرٮ۪س پوٗرٕ سیدنا فاروق۔ اکہِ دۄہ چھُ پکان، پنُن غلام چھُ سۭتۍ۔ پکان پکان ییٚلہِ گٔے، اتہِ گٔے بچن ہٕنٛز ودنٕچ آواز۔ یہِ چھُ سُہ امیر المومنین یُس نصف دُنیاہس اوس کران حکوٗمت۔ کۭتِس؟ نصف دُنیاہس۔ فرماوان، امہِ پتہٕ ییٚلہِ درٛاے تہٕ مدیٖنہٕ چٮ۪ن گٔلین منٛز چھِ پکان، أکِس جایہِ گٔے ودنٕچ کیٛاہ آواز؟ گٔے گوشے مبارکن فاروق اعظمس، پننِس غلامس دوٚپُن، یپٲرۍ چھُ کیٛاہ تام چلان۔ ییٚلہِ اپٲرۍ گٔے، نزدیٖک وٲتۍ، اتہِ وٕچھن خاتوٗن اکھ پننٮ۪ن بچن کیٛاہ دِوان؟ تھپھ تھپھ۔ گوٚبرو شۄنٛگِو، مگر یِمن نہٕ کیٛاہ یِوان؟ آرامٕے یِوان، نیٚنٛدرے یِوان۔ فاروق اعظم ووٚتھُس، اے خاتوٗن، کیٛازِ چھَکھ پنٕنۍ بچہٕ ودناوان؟ مگر أمِس اوس رویس کیٛاہ تھٲوِتھ؟ پردٕ تھٲوِتھ، پرزاوُن ما؟ أمۍ ما پرزنوو امیر المومنین؟ دوٚپنَس، ودناوان ودان چھِ یِم اَمہِ موٗجوٗب، اے جوانا شخصا، از گٔے یِمن زٕ دۄہ فاقے۔ مگر بہٕ چھَس یِمن دَپان، وٕنہِ گژھِوٕ تیار۔ دوٚپُس، ژٕ کیٛازِ نہٕ دِوان؟ فاروق اعظمس ووٚن ییٚمۍ خاتوٗن، دوٚپنَس، دِمہٕ ہاکھ تیٚلہِ، ییٚلہِ یَتھ منٛز کینٛہہ آسہِ۔ تیٚلہِ کیٛاہ چھَکھ پاک دِوان، کیٛاہ چھَکھ گرٛٮ۪کناوان، کیٛاہ چھَکھ تیار کران؟ فاروق اعظمن تُل ٹھانٛڈ تھوٚد اَتھ ہانٛڈی، اَتہِ وٕچھِن یہِ موج کنٮ۪ن پاکھ دِوان، کنٮ۪ن کنٮ۪ن گرٛٮ۪کناوان۔ کیٛاہ دٔلیٖل؟ دَپان، بہٕ حض چھَس یِمن تسلی دِوان۔ گوٚبرو شۄنٛگِو، وٕنہِ ہا گژھِوٕ تیار، وٕنہِ ہا گژھِوٕ تیار، وٕنہِ ہا گژھِوٕ تیار۔ کتہِ گٔے سانٮ۪ن امیٖرن سٲنۍ فِکر؟ خاتوٗن ؤژھ۔ کتہِ گٔے سٲنِس فاروق اعظمس سٲنۍ فِکر؟ کاش میون نبی علیہ السلام وٕنکٮ۪ن بحیات دُنیاہس منٛز آسہِ، اسہِ غریٖبن ما لگہِ ہا فاقہٕ؟ کیٛازِ سُہ نبی اوس بۄچھِ ہتٮ۪ن کھیاوناوان تہٕ چاوناوان، تتہِ اوس نہٕ کانٛہہ سٲیِل خٲلی نیران۔ پگاہ گژھٕ بہٕ فاروق اعظمس نبی پاکس برونٛٹھ کنہِ کھڑا، گریبانس کرس تھپھ، دپس، ٹاٹھۍ نبی علیہ السلام، یِم ژےٚ پتھ کُن حکمران ترٲوتھکھ، یِم نہ حض ٲسی نہٕ اسہِ غریٖبن واتان کینٛہہ، یِم نہ حض ٲسی نہٕ اسہِ غریٖبن کُن سنان کینٛہہ۔ فاروق اعظمن ییٚلہِ یہِ کتھ بوٗز، أمِس ژٔج پایو تلہٕ کنہِ میٚژ نیٖرِتھ۔ یہِ درٛاو دوان دوان بیت المال، یہِ چھُ اورٕ جَو انان، اوٹ انان، باقٕے معاملات کیٛاہ اوس تمہِ ساتہٕ اویلیبل، یہِ چھُ پانے پکناوان۔ أمِس اوس پنُن غلام سۭتۍ اسلم۔ دوٚپنس، حضرت، بہٕ حض تُلہٕ، ژٕے امیر المومنین چھُکھ۔ دوٚپنس، ژےٚ بوٗزُتھ نا خاتوٗن گٔے فاروق اعظمس دعوا گیٖر؟ ژےٚ بوٗزُتھ نا خاتوٗن گٔے فاروق اعظمس سوال کرنہِ؟ دوٚپُن، بہٕ گژھٕ تاجدارس برونٛٹھ کنہِ کھڑا، بہٕ دپس، یہِ حض اوسُے فاروق اعظم، أمۍ نہ حض تھٲوٕے نہٕ اسہِ غریٖبن کُن نظر۔ فاروق اعظم چھُ پانے تُلان، پانے ووت أمِس خاتوٗن نِش۔ یُتھُے أمِس نزدیٖک ووت، قریٖب ووت، أمۍ ترٛوو یہِ جَو أمِس برونٛٹھ کنہِ، گِنٛدنہٕ جِنس ترٛووُن، نقد ترٛووُن۔ دوٚپنس، یِمن بچن دِ کھٮ۪ن چٮ۪ن، یہِ کوٚرُن تیار۔ فرماوان، منٛزٕ اوس یہِ دانہٕ، یہِ اوٚکژور ژھٮ۪تہٕ گژھان۔ فاروق اعظم اوسُس دپان، نٔے خاتوٗن، ژٕ مہٕ دِس پھۄکھ، ولہٕ بہٕ دِمس پانے، ولہٕ بہٕ دِمس پانے۔ فاروق اعظم چھُ پانے دانس پھۄکھ تہِ دِوان، وقتُک امیر المومنین، ییٚمِس رسول خداین جنتٕچ بشارت دِژ، ییٚمِس تاجدار علیہ السلامن فرمو، مےٚ پتہٕ اگر کانٛہہ نبی آسہِ ہا، سُہ آسہِ ہا سیدنا فاروق اعظم۔ یہِ چھُ خاتوٗنہِ ونان، ولہٕ بہٕ دِمس پانے پھۄکھ۔ اے امیر المومنین، یہِ تعلیٖم کتہِ میٖجی؟ دوٚپُن، یہِ میٖجِم در دربارِ جناب محمد رسول اللہ۔ مےٚ وُچھ نبی علیہ السلام غریٖبن، یتیٖمن، مسکیٖنن، محتاجن سۭتۍ اَمی آیہِ رُت سلوٗک کران، اَمی آیہِ رُت سلوٗک کران۔ اے میانیو جوانو، فاروق اعظم رضی اللہ عنہ چھُ پانے اتھ أکسٕے دانس پانے پھۄکھ دِوان۔ یام یہِ غذا تیار گوٚو، فرماوان، یِمو بچو لوگ یہِ غذا کھیوٚن۔ أمِس اوس غلام، دوٚپُن، حضرت، وۄتھ نیرو۔ دوٚپنس، نہ نہ، ابھی نہیں۔ فرماوان، یُتھُے یِمو بچو کھٮ۪ن چٮ۪ن کھیوٚو، اَمہِ پتہٕ گوٚو فاروق اعظم أمِس خاتوٗنہِ، دَپان، اے خاتوٗن، امیر المومنین۔ المومنینس دِ معٲفی، تٔمِس چھے واریاہ ذمہٕ دٲری، آسٮ۪س نہٕ خیال پیوٚمُت۔ آسٮ۪س نہٕ خیال پیوٚمُت۔ یہِ ؤژھٕس واپس، دوٚپُس، بہٕ کیٛاہ معٲفی دِمس؟ اگر نہٕ ژٕ دِیاکھ تہٕ میانٮ۪ن بچن لگہِ ہا فاقہٕ۔ فاروق اعظم چھُ یورٕ ونان، لیکن یُس أمِس غلام اوس سۭتۍ، أمِس آو جانہِ منس پٮ۪ٹھ، أمۍ ووٚتھُس واپس، دوٚپُن، اے خاتوٗن، ییٚمِس متعلق ژٕ ونان چھکھ، بہٕ دِمے نہٕ معٲفی، سُہ فاروق اعظم گوٚو یِہوٚے، سُہ امیر المومنین گوٚو یِہوٚے۔ فاروق اعظمن تُل پننِس رویس پردٕ تھوٚد، خاتوٗنہِ پیٚیہِ نظر، گُلۍ زٕ گٔنٛڈنس، دوٚپنس، اے امیر المومنین، بچہِ میٲنۍ ژےٚ پٮ۪ٹھ قربان، میون عیال ژےٚ پٮ۪ٹھ قربان، مےٚ حض دِزِ معٲفی، مےٚ نہ حض پرزنووُکھ، مگر مےٚ حض دِزِ معٲفی۔ دوٚپنس، نہ، نہ، ژٕے وَن، یُتھ نہٕ پگاہ قیامت کہِ دۄہ تاجدارس برونٛٹھ کنہِ میٲنۍ شکایت کرکھ، بہٕ کُس روے ہٮ۪تھ گژھٕ جناب نبی پاکس برونٛٹھ کُن۔ اے جوانو، جنتٕچ بشارت نِتھ تہِ چھُ فاروق اعظم رضی اللہ عنہ عاجزی تہٕ انکسٲری کران۔ ہاں، دپان، بہٕ کُس روے ہٮ۪تھ گژھٕ تیٚلہِ پگاہ در دربارِ جناب محمد رسول اللہ، ییٚمِس چٲنۍ تہٕ میٲنۍ پٲٹھۍ کلہٕ پٮ۪ٹھۍ گۄناہ آسن۔ پگاہ ییٚلہِ قیامت کہِ دۄہ قبرِ منٛز دپہِ پروردگار، ما كنت تقول في حق هذا الرجل، تلا مےٚ وَن ییٚمِس شخصس متعلق کیٛاہ اوسُکھ ونان؟ اگر نوٚمو چشمو پرزنومُت آسہِ محمد رسول اللہ، میانہِ جوانا، أسۍ ونو یکدم، یہِ حض چھُ سون تاجدار جناب محمد رسول اللہ، یُس نہٕ تتہِ تہِ پرزنایہِ۔ میانہِ جوانا، تٔمِس ہیوٗ بدنصیٖبٕے چھُنہٕ کانٛہہ۔ اس لیے دُنیاہس منٛز بڑاو تعلق جناب محمد، حضورن سۭتۍ کر محبت۔ یوٗت تاجدارس سۭتۍ محبت کرکھ، تیوٗت گژھکھ خدایس قریب تہٕ نزدیٖک۔ یوٗت ژٕ حضورس نِش دوٗرکھ، تیوٗت دوٗرکھ ژٕ ذاتِ پاکہِ حضرتِ۔ اللہ تعالیٰ فرموو، "من یطع الرسول فقد اطاع اللہ"۔ تُہۍ کٔرِو اطاعت میٲنِس رسول سٕنٛز، خداے سٕنٛز اطاعت گٔے سۄے۔ تُہۍ کٔرِو اطاعت کٔمۍ سٕنٛز؟ نبی پاکن ہٕنٛز۔ "من یطع الرسول"۔ تُہۍ کٔرِو حضورن ہٕنٛز اطاعت، میٲنۍ اطاعت گٔے سۄے۔ رۄب دپان، میٲنۍ اطاعت گٔے سۄے۔ ییٚلہِ تُہۍ میٲنِس تاجدار سٕنٛز اطاعت کٔرِو۔ توے ییٚمہِ ساتہٕ صلح حدیبیہ گژھان چھُ، عثمان غنی چھُ یِوان قٲصد بٔنِتھ مکس منٛز سوزان أمِس جناب محمد، اے عثمان، نیر گژھ، ژےٚ چھے اتہِ رشتہٕ دٲری ہنا ژوٚرُے پہن، ژےٚ چھی یِم تھوڑا زیادَے پٲٹھۍ کران کیٛاہ؟ ریسپیکٹ رژھ کھنٛڈ، ژٕے گژھ۔ فرماوان عثمان غنی ذی النورین رضی اللہ عنہ ییٚلہِ اوٚت وٲتۍ، أمِس ووٚن یِمو، دوٚپُس، ییٚمہِ ؤری نہٕ کینٛہہ، نَیہِ ؤری۔ ییٚمہِ ؤری دِمو نہٕ چٲنِس نبی پاک علیہ السلامس کیٛاہ کرنہٕ؟ زیارت کرنہٕ، طواف کرنہٕ، باقٕے چیٖز کرنہٕ، تٔمِس دِمو نَیہِ ؤری۔ البتہ ژٕ آکھ وۄنۍ، گژھ کعبہٕ چھُے ہُہ کیٛاہ، نیر گژھ، گژھ طواف۔ کعبہٕ چھُے، گژھ کر طواف، ژٕ آکھ وۄنۍ۔ حجر اسود چھُے، گژھ دِس بوس۔ مقام ابراہیم چھُے، گژھ پر نمازِ زٕ رکعت۔ عثمان غنی کیٛاہ گژھِ ہا کرُن؟ گژھِ ہا نہٕ حض کرُن؟ یہِ گژھِ ہا دَپُن، فی الحال میلیو مےٚ کیٛاہ؟ موقعہٕ، فی الحال ژھٕن بہٕ طواف کٔرِتھ، فی الحال کر بہٕ کعبس بوسہٕ، فی الحال کر بہٕ حجر اسودس بوسہٕ۔ مگر میانہِ یارٕ، أمِس منٛز اوس محبت بسیومُت جناب محمد۔ أمۍ دوٚپ یِمن عربہٕ کٮ۪ن روزن والٮ۪ن، دوٚپنکھ، وہ طواف طواف ہی نہیں ہے جس طواف میں میرا نبی شامل نہ ہو۔ دوٚپنکھ، بہٕ ہٮ۪کہٕ کٔرِتھ، لیکن میون نبی علیہ السلام چھُنہٕ مےٚ سۭتۍ وٕنکٮ۪ن طوافس منٛز شٲمِل کینٛہہ۔ جب میرا نبی کرے گا تبھی عثمان غنی بھی کرے گا۔ اے عثمان، ژےٚ تے موقعہٕ میلے۔ دوٚپُن، موقع تو مل گیا تھا، لیکن میرا نبی صلح حدیبیہ پہ میرا انتظار کر رہا ہے۔ اللہ اللہ، اتہِ گٔے کرٛیک۔ دوٚپُکھ، عثمان غنی آو واتناونہٕ بدرجے۔ نبی پاک علیہ السلامن کوٚر ہُتہِ اعلان صلح حدیبیہ پٮ۪ٹھ۔ دوٚپنکھ، میانو یارو، اگر یہِ خبر پوٚز ٲس، تُہۍ دیٖوا مےٚ ساتھ؟ نبی پاکن فرمو امہِ ساتہٕ، فرماوان یِم ؤتھِس یار، دوٚپُس، ٹاٹھہِ نبی، زُو گٔژھِن قربان، جان گٔژھِن قربان، مال گٔژھِن قربان، بچہِ گٔژھِن قربان، مگر چون ساتھ تراوو نہٕ کینٛہہ۔ اللہ اللہ، یِم آیہِ سٲری تہٕ بیعت کٔرٕکھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ وسلمن پٮ۪ٹھ تہٕ کائناتٕکۍ نبی پاکن تُل بیٛاکھ دستِ مبارک، دوٚپنکھ، یہِ گٔے تُہنٛز بیعت۔ یہِ بیٛاکھ دستِ مبارک تُلُن، دوٚپُن، یہِ گٔے میٲنِس عثمان سٕنٛز بیعت۔ دِژنکھ خبر، دوٚپنس، جس عثمان کے بارے میں آپ نے خبر سنی ہے، وہ خبر جھوٹی ہے، میرا عثمان زندہ ہے۔ یہِ چھُ ہورٕ تہِ محبتٕے، یورٕ تہِ محبتٕے۔ اویس قرنی رضی اللہ تعالیٰ عنہ چھُ محبت جناب محمد رسول اللہ سۭتۍ۔ اے میانیو جوانو، نبی تاجدار چھُ پنُن جامہ مبارک تُلان، یہِ تُلان تہٕ دِوان علی المرتضیٰ سۭتۍ، فاروقیس منٛز رضی اللہ عنہ سۭتۍ۔ دوٚپُکھ، اے میانہِ نبی، اتھ کیٛاہ کرُن؟ دوٚپُن، کرنس منٛز چھُ میون یار۔ کرنس منٛز چھُ میون یار۔ اہن محبوبہ، کرُن کیٛاہ چھُ؟ دوٚپُن، یہِ جُبے مبارک تُلِو، یہِ دیٖزیو تٔمِس، تٔمِس دٔپۍزیو نبی تاجدارن ووٚننے میانہِ اُمت باپتھ کرُن دعا۔ یِم ؤتھِس واپس ٹاٹھہِ نبی، کرنا چھُ یوٗت بوٚڑ شہر، اسہِ ؤنۍتو أسۍ کِتھ پٲٹھۍ پرزناوون اویس قرنی؟ دوٚپنکھ، تٔمِس آسہِ وۄنۍ منٛزٕ اتھس داغ، تٔمِس آسہِ وۄنۍ منٛزٕ اتھس داغ۔ اے میانیو یارو، میانیو جوانو، نہ اوس اویس قرنین بظٲہِر وُچھمُت رسول تاجدار، نہ اوس وُچھمُت یِمو، نہ اوس تاجدارن وُچھمُت بظٲہِر اویس قرنی رضی اللہ تعالیٰ عنہ۔ یُتھُے یِم اوٚت وٲتۍ، یِم ؤتھِس واپس، أسۍ حض سوٗزی جناب رسول تاجدار۔ عثمان غنی، فاروق اعظم رضی اللہ عنہ، علی المرتضیٰ کرم اللہ وجہہ۔ اچھا، تُہۍ چھِو حض نبی تاجدارس سۭتۍ سۭتی؟ اہن حض۔ تُہۍ چھِو حض حضورن سۭتۍ سۭتی؟ اہن حض۔ خبر تٔمِس تاجدارس تِم بُمبہٕ کِتھ پٲٹھۍ آسہٕ؟ ابروے مبارک، یِم کِتھ پٲٹھۍ آسہٕ؟ یِم آسہٕ تٔمِس رلٲوِتھ کِنہٕ یِم آسس دوٗر دوٗر؟ کُس ونان؟ حضرت اویس قرنی۔ تاجدارس آسا یِم ابروے مبارک، یِم ٲسیا تٔمِس دوٗر دوٗر کِنہٕ یِم ٲسۍ تٔمِس نزدیٖک؟ یِم ؤتھِس واپس، حضرت کِتھ پٲٹھۍ ٲسِس؟ دوٚپنکھ، یُس دوٗرِ اوس وٕچھان، تٔمِس اوس دوٗر یِوان لبنہٕ، یُس نزدیٖک اوسُس وٕچھان، تٔمِس ٲسۍ یِوان رلٲوِتھ لبنہٕ۔ یہِ کُس ونان؟ حضرت اویس، ییٚمۍ نہٕ نبی تاجدار بظٲہِر چھُ وٕچھمُتٕے۔ اما یہِ کُس چیٖز چھُ کرناوان؟ دپان، یہِ چھُ محبت، یہِ چھُ درود، یِم چھِ اذکار، یِم چھِ رسول تاجدار علیہ الصلوۃ والسلامن ہٕنٛدۍ وظٲیف۔ یُس ژےٚ حضورس قریب چھُے کران، نزدیٖک چھُے کران، یُس ژےٚ رسول تاجدار علیہ الصلوۃ والسلامن ہُنٛد محبت چھُے کرناوان۔ وقتی کیو میانیو جوانو، اسہِ تہِ پزِ نبی تاجدار علیہ الصلوۃ والسلامس سۭتۍ کیٛاہ کرُن؟ محبت کرُن۔ یِہوٚے محبت ہیٚچھنٲوۍ ذاتِ پاکہِ حضرت اللہ جل شانہن قرآن کریمن کوٚر بیان، هو الذي أنزل السكينة في قلوب المؤمنين۔ دوٚپُن، سُے چھُ سُہ خدا ییٚمۍ مومنن ہٕنٛدٮ۪ن دِلن منٛز سکوٗن کوٚر نٲزِل۔ کیٛاہ کوٚرُن نٲزِل؟ أسۍ چھِنہٕ حض مومن؟ سکوٗن کٔمِس کٔمِس چھُ؟ سٲری بے سکوٗن چھِنہٕ حض؟ مگر مومن چھِ الحمدللہ، مگر سکوٗن نہٕ۔ اللہ تعالیٰ فرماوان، بٕے چھُس سُہ خدا یُس مومنن ہٕنٛدٮ۪ن دِلن منٛز چھُ کیٛاہ کران نٲزِل؟ سکوٗن۔ وۄنۍ چھُ سوال، یِم کم مومن چھِ یِمن منٛز یہِ سکوٗن چھُ؟ یِم کم مومن چھِ؟ تاجدار علیہ الصلوۃ والسلامن کوٚر بیان، لا يؤمن أحدكم حتى أكون أحب إليه۔ دوٚپنکھ، تۄہہِ منٛز نہٕ کٕہٕنۍ تہِ مومن۔ کٔمِس ووٚنُن؟ صحابن۔ تۄہہِ منٛز نہٕ کٕہٕنۍ تہِ مومن۔ کیٛازِ حض یا رسول اللہ؟ یوٚتام نہٕ یہِ نبی ٹوٹھ تھٲوِو۔ ٹوٹھ آسُن چھُ بدل اکھ چیٖز اکھ۔ زبٲنۍ وننہٕ سۭتۍ کیٛاہ گوٚو ٹوٹھ؟ لالٕچ قدر ڈُنگل زانے، پوٚش کیوہ زانے سوٚتھِ پیٚٹھۍ وتھ۔ شمہٕچ قدر پونپُر زانے، مٔچھ کیوہ زانے پونپرٕنۍ گتھ۔ علمدار ملک کشمیر رحمۃ اللہ علیہ فرماوان، دپان، یُس یہِ لال چھُنہ کھالان امہِ سمندر منٛز، امہِ لالٕچ چھِ تٔمسٕے پتہ۔ چاروٲیِس کیٛاہ ونکھ؟ بے زانس کیٛاہ ونکھ؟ بے عقلس کیٛاہ ونکھ؟ شمہٕچ قدر پونپُر زانے، أمِس پونپرسٕے چھِ پتہ بہٕ کیٛاہ چھُس تتھ شمہس کیٛاہ کران۔ مۄچھ کیٛاہ زانہِ پونپرٕنۍ کتھ؟ مچھِ کیٛاہ پرٛژھکھ ژٕ پونپُر کیٛاہ چھُ شمہس کیٛاہ کران؟ گتھٕ یوت نہٕ کینٛہہ، پونپُر چھُ پتہٕ ٲخرس پٮ۪ٹھ أتھۍ شمہس پٮ۪ٹھ پننُے پان زالان، چھُنا؟ شمعو کوو دوٚدُکھ ژٕے محبت ونتم کُہُنٛد چھُے۔ اوٚش تراوان داری ژےٚ کیٛاہ گوٚے، ودنس پٲرۍ لجیو پونپریو کٔرِتھ شمس گا پان زولُت یارس پتھ برونٛٹھٕے رٔٹِتھ عشقنی دزنس پٲرۍ لجیو۔ شٲعر کران بیان پننہِ شٲعری اندر، دپان أمِس شمہسٕے ون، یُس یہِ پنُن پان چھُ زالان، گالان، اما أمِس چھُ کُس تام یہِ پنُن پان گالراوان۔ اگر محبت چھُنہ گژھان، یہِ چھُ ہرِتھ پٮ۪وان۔ یہِ چھُ کتھ عشقس منٛز گژھان؟ یُس عشق اوس حضرت سیدنا بلال رضی اللہ تعالیٰ عنہ۔ تتہِ سیٚکہِ پٮ۪ٹھ انہوس ترٛاونہٕ۔ وننہٕ کیٛاہ آس؟ ژٕ ترٛاوُن محمد بن عبداللہ۔ دوٚپنکھ، زُوس گژھنم پارٕ پارٕ، مگر نبی سُنٛد دامان ترٛاون نہٕ کینٛہہ۔ صدیق اکبرن ٲسۍ واریاہ غلام ہیٚتمٕتۍ امہِ برونٛٹھ، ٲسِن نا؟ واریاہ غلام، یِم ٲسِن آزاد تہِ کٔرمٕتۍ۔ لیکن ییٚلہِ أمِس غلام سٕنٛز وٲرۍ وٲژ، نبی تاجدارن فرمونس، مےٚ تہِ تھٲیزِ اتھ خریدٲری منٛز شٲمِل۔ ییٚلہِ نہٕ أمۍ سٕنٛز وٲرۍ وٲژ ہٮ۪نٕچ، کٕننٕچ، اگر بلال حبشی 10 رۄپیہِ لبہِ ہے، صدیق اکبرن دیُت 100۔ اگر 100 لبہِ ہے، أمۍ دیُت 1000۔ اگر 1000 لبہِ ہے، أمۍ دِتۍ 10,000۔ مگر غلام ہیوٚتُن مٔلۍ تھٔدِس قۭمتس۔ اے صدیق، یہِ چھُ سیاہ، یہِ چھُ کرٛہُن، ژےٚ کتھ لگی؟ مگر توے دپان سُہ چھُنہٕ وٕچھان قیلس تہٕ قالس، سُہ چھُے وٕچھان دِل کِس حال۔ آے خدایس ٲس پتہ أہنٛدِس دِلس منٛز کٔمۍ سُنٛد محبت۔ خدایس چھِ پتہ یہِ کٔمِس پتہٕ چھُ دیوانہٕ گوٚمُت۔ ربس چھِ پتہ یہِ کٔمِس پتہٕ چھُ گوٚمُت فدا۔ نبی تاجدارن چھِ پتہ یہِ کٔمِس پتہٕ چھُ دیوانہٕ گوٚمُت۔ دپان بلال، اے صدیق، ییٚلہِ ہا بلال مٔلۍ ہیٚنہِ گژھکھ، مےٚ تہِ ہا تھٲیزِ تٔتھۍ خریدٲری منٛز شٲمِل۔ بخدا چھُس بہٕ خۄش، چھُس نبی سُنٛد غلام۔ بخدا چھُس بہٕ خۄش، چھُس نبی سُنٛد غلام۔ مگر گوٚژھ مےٚ اورَے وَنُن حیات النبی، گوٚژھ مےٚ اورَے وَنُن حیات النبی، زوٗنہِ کاسان گرٛونُے حیات النبی۔